السلام علیکم۔ Dear students, I am Iffat Sadiq, teacher, SSA Primary School, Dawood Colony. Today's our topic is food and fun. أسۍ وٕچھو گۄڈٕ کہِ فُڈ کیٛاہ گوٚو۔ What is food? Anything that people eat can be called food. یہِ کینٛژھا لوٗکھ چھِ کھٮ۪وان، تَتھ چھِ وَنان فُڈ۔ یہِ کینٛژھا أسۍ چھِ کھٮ۪وان، چاے چھِ چٮ۪وان، بَتہٕ چھِ کھٮ۪وان، مٮ۪وٕ چھِ کھٮ۪وان، یِمَن سارنٕے چھِ وَنان فُڈ۔ وۄنۍ کَتہِ چھِ أسۍ یہِ فُڈ حٲصِل کَران؟ أسۍ چھِ ڈِفرَنٛٹ سورسو سۭتۍ فُڈ حٲصِل کَران۔ یِمَن منٛز چھِ زٕ سورس، پلانٹس تہٕ بیٚیہِ اینِمٕل۔ پلانٹسو نِش کیٛاہ چھِ أسۍ حٲصِل کَران؟ پلانٹسو نِش چھِ أسۍ حٲصِل کَران بَتہٕ، رایِس، مکٲے، گُنٛدُم، مٮ۪وٕ۔ مٮ۪وَن منٛز کیٛاہ کیٛاہ چھِ أسۍ کھٮ۪وان؟ أسۍ چھِ مٮ۪وَن منٛز کیلہٕ کھٮ۪وان، سنٛگتر کھٮ۪وان، دَچھ کھٮ۪وان، ٹنٛگ کھٮ۪وان۔ یِتھَے پٲٹھۍ چھِ اینِمٕلز۔ اینِمٕلزَن نِش چھِ أسۍ کَران میٖٹ حٲصِل۔ أسۍ چھِ اینِمٕلزَن نِش حٲصِل کَران پٔنیٖر، یعنی کہِ ژامَن۔ یِتھَے پٲٹھۍ چھِ أسۍ اینِمٕلزو نِش حٲصِل کَران مِلِک، دۄد۔ أسۍ چھِ اینِمٕلزو نِش حٲصِل کَران ایگٕز، ٹھوٗل۔ اَسہِ چھِ یِم سٲری طاقت دِوان، أتۍ چھِ ہٮ۪کان أسۍ کٲم کٔرِتھ۔ تہٕ ییٚلے أسۍ کھٮ۪مو کینٛہہ، ییٚلے أسۍ خۄراک کھٮ۪مو، تَمہِ سۭتۍ روزِ اَسہِ طاقت، أسۍ ہٮ۪کو کٲم کٔرِتھ۔ یِتھ پٲٹھۍ زَن موٚزوٗر چھِ آسان، موٚزوٗر چھِ تَمے ہٮ۪کان کامہِ دۄہ کٔرِتھ، ییٚلہِ سُہ کھٮ۪وان چھِ۔ أسۍ ییٚلہِ اَصٕل پٲٹھۍ کھٮ۪مو چٮ۪مو، أسۍ ہٮ۪کو اَصٕل پٲٹھۍ کٲم تہِ کٔرِتھ، أسۍ ہٮ۪کو اَصٕل پٲٹھۍ پَرنٲوِتھ تہِ۔ یِتھَے پٲٹھۍ بَچو، تُہۍ تہِ ہیٚکِو تیٚلی پٔرِتھ، ییٚلہِ تُہۍ کھیٚیِو کینٛہہ۔ اگر نہٕ تُہۍ کھیٚیِو کِہیٖنۍ، تُہۍ ہیٚکِو نہٕ پٔرِتھ کِہیٖنۍ۔ تہٕ اسی لیے چھِ فُڈ سانہِ خٲطرٕ ضروٗری۔ اَسہِ چھِ فُڈ طاقت دِوان، food gives us energy، food چھِ اَسہِ طاقت دِوان۔ Our body is continuously working. سٲنِس باڈی چھِ، یہِ چھِ ہر وقتہٕ کنٹِنیوسلی کٲم کران روزان، اسی لیے گژھِ اَسہِ اَصٕل کھیوٚن آسُن۔ اَسہِ گژھِ اَصٕل غذا آسُن، گُڈ فُڈ۔ تَمہِ سۭتۍ کیٛاہ چھِ گژھان کٲم؟ تَمہِ سۭتۍ چھِ سٲنۍ باڈی ٹھیٖک روزان، أسۍ چھِ روزان صحت مند۔ It makes us strong. یہِ چھِ اَسہِ مضبوٗط بَناوان، یہِ چھِ اَسہِ طاقتور بَناوان۔ فُڈ چھِ اَسہِ طاقتور بَناوان۔ It gives us energy to work. یہِ چھِ اَسہِ طاقت دِوان۔ کَمہِ خٲطرٕ؟ کٲم کرنہٕ خٲطرٕ۔ It repair the body parts. یہِ چھِ مرمت کران باڈی پارٹن۔ It helps to fight against diseases. یہِ چھِ اَسہِ مدد کران فایٹ کرنَس منٛز ڈِزیٖزَس نِش۔ یعنی کہِ أسۍ ییٚلہِ فُڈ چھِ کھٮ۪وان، أسۍ چھِ ہٮ۪کان اَصٕل پٲٹھۍ ڈِزیٖزَن سۭتۍ لَڑٲے کٔرِتھ۔ تہٕ وارٕ وارٕ چھِ سٲنۍ یۄس لایف چھِ، یہِ چھِ خۄشحال بَنان۔ اس لیے پَزِ اَسہِ اَصٕل تہٕ صاف فُڈ کھیوٚن، بیٚیہِ اَصٕل پٲٹھۍ کھیوٚن چیوٚن، تاکہِ أسۍ ہٮ۪کو اَصٕل پٲٹھۍ کٲم کٔرِتھ۔ آز گوٚو یوٗتُے، باقی پَرو أسۍ پَگاہ۔ خدا حافظ۔